Apari gurmi je or nimit, apari nimit paid gurmi. You must get all the media, but I suppose he wasn't so punctual. You may have me take a camera. You know who would enter? السلام علیکم ناظرین أسۍ چھِ وٕنکیٚس موٗجوٗد بوگُنٛڈ گامَس منٛز یُس زَن کۄلگامہِ ڈِسٹِرٛکُک اَکھ گام چھُ تہٕ آز راتھ کیُتھ مطلب دوران یہِ شب چھُ پٕنٛژٕ تیٖر یَتھ گَرَس منٛز آمٕتۍ نِنہٕ تہٕ أسۍ چھِ وٕنکیٚس تَتہِ موٗجوٗد ییٚتٮ۪تھ چھِ أسۍ مےٚ لَڑِ بشیٖر احمد مَلا صاحب تہٕ أمِس سۭتۍ کَرو أسۍ کَتھ کیٛاہ وجہ گوٚو کِتھ کٲٹھۍ ہَسا یہِ گوٚمُت چھُ یہِ ژوٗر تہٕ بشیٖر احمد صٲب اَسہِ سۭتۍ ؤنۍتو جِناب لیو کیٛاہ وجہ اَسہِ حظ ترٛٲیِم کالٕکۍ وٲرِس منٛز تیٖر ساڑٕ باہ درٛاس بہٕ چِرَن دِژ کرٛٮ۪کھ بہٕ درٛاس نٮ۪بَر مےٚ دوٚپ گُب آسہِ پیٚمٕژ پَتہٕ کٔر مےٚ کٲم مےٚ دِژ نظرا وَظرا اَتہِ ٲس گُب ٲس نہٕ پیٚمٕژ کیٚنٛہہ بہٕ ژاس اَنٛدَر تہٕ اَنٛدَر کِنۍ ژاس پَتہٕ ٲسۍ یِم اَتھ وٲرِس منٛز تیٖر ٹھیٖک پٲٹھۍ لایٹہِ ہٮ۪تھ ژاس بہٕ نٮ۪بَر تہٕ پَتہٕ ژاس بہٕ اَنٛدَر تہٕ بیوٗٹھُس اَنٛدَر گوٚو تہٕ وۄنۍ ژاس بِسترَس منٛز تہٕ أتھۍ سۭتۍ حظ گوٚو وَگا تہٕ یوٚتانۍ اَتھ ہٲرِس کوٚرُکھ لگ بگ چھُو تۄہہِ کۭتیاہ تیٖر چھِکھ اَسہِ نِمٕتۍ ژوٗرِ لگ بگ یِم حظ چھِ نِمٕتۍ اَسہِ پٕنٛژٕ تیٖر لگ بگ ٹوٹل کوٗتاہ مٲلی کوٗتاہ چھُ یہِ لگ بگ سَمان لگ بگ کوٗتاہ اَماوُنٛٹ چھُ سَمان تقریٖباً حظ لگ بگ 4.5 لَچھ نہ حظ کَٹھ چھِ اَتھ منٛز کَٹھ 6 چھِ اَتھ منٛز تِم چھِ تقریٖباً 7 کَٹھ چھِ تِم تقریٖباً 23-24 کِلوٗ ہیوٚرُے ہیوٚرُے تہٕ پُلیٖس رِپوٹ کوٚروٕ تۄہہِ نہ حظ گٔے حظ کَرنہِ ٲدۍ گٔیے تہٕ تِم آیہِ تورٕ کٔرِتھ رِپوٹ پُلیٖس تہِ حظ آو یوٚت اچھا یہِ حظ چھُ ییٚتہِ یُتھ واقع چھُ آز گژھان آز چھِ ژوٗرَن ہٕنٛدۍ حوصلہٕ ییٖتیٛاہ بُلنٛد کہِ اگر تُہۍ وٕنکیٚس چھِو وٕچھان مکانَس سۭتی چھُ یہِ یُس زَن یہِ ٹیٖنہٕ شَڈ چھُ یِمو ییٚتہِ دیُتمُت یِمن تیٖرَن ہِنٛدۍ خٲطرٕ اوسمُت بَنومُت یَتھ منٛز 5 تیٖر چھِ یِمن ٲسمٕتۍ یِمن چھِ ٲسمٕتۍ 3 ؤری گٔمٕتۍ یِمن پالان یِمن تیٖرن حالانکہِ غریٖب خاندانٕکۍ چھِ یِم تہٕ یِمو چھِ واریاہ محنت کٔرمٕژ یِم 3 ؤری وٲتۍ یِمن تِم تیٖر پالان مگر تُہۍ وٕچھِو کوٗتاہ بیٚیِس گَرَس تاوان چھِ ژھٕنان محنت تِہنٛز چھِ ضایہِ کران وٕنکیٚس گوٚو یِمن 5 لَچھ رۄپیَن چھِنہٕ معموٗلی کَتھ کیٚنٛہہ 5 لَچھَن ہُنٛد نۄقصان چھُ وٕنکیٚس ییٚتٮ۪تھ حالانکہِ یِمو دوٚپ اَسہِ کوٚر پُلیٖسَس تہِ رِپوٹَن کہِ تُہۍ وٕچھِو کوٗتاہ دوٗر چھُ مکان چھُ خٲلی 4 یا 5 فٕٹ اَتھ شَڈَس نِش دوٗر تَمہِ پَتہٕ تہِ چھِ ژوٗر گٔمٕژ تَمہِ پَتہٕ تہِ چھِ 5 تیٖر آمٕتۍ کَڑنہٕ نٮ۪بَر یِمن منٛز نۄقصان چھُ گوٚمُت حالانکہِ أمِس چھِ پَنٕنۍ بیٚیہِ 2 بَچہِ زٕ لۄکُٹ بَچہِ چھِ أمِس سوٗزمُت اَتھ اَتھ یہِ تیٖر پالان تہٕ مگر یِمو ژوٗرو دِتۍ اَتھ کٔژ تانۍ مِنَٹ رٲژ سٕنٛز 2:30 پَتھ چھِ یِم دَپان رٲژ سٕنٛز 2:30 بَجہِ چھُ لگ بگ واقع گوٚمُت ییٚمہِ ساتہٕ یِمو یِم تیٖر چھِ یِمن ژوٗرِ گٔمٕتۍ راتھ کیُتھ مگر تُہۍ وٕچھِو حوصلہٕ کۭتیاہ بُلنٛد چھِ یِمن ژوٗرن ہٕنٛدۍ تہٕ کِتھ کٲٹھۍ چھِ یِم مطلب خاموشی سان چھِ یِمو ییٚتہِ تیٖر نِمٕتۍ کٔڑِتھ یِمو چھِ ڈَلَس منٛزٕے نِمٕتۍ یِم کَم سے کَم چھُ 1 کِلوٗمیٖٹر یِمو تیٖر نِمٕتۍ ییٚتہِ پٮ۪ٹھ کٔڑِتھ تَمہِ پَتہٕ چھِ اَتٮ۪تھ یِمن کیاہ ٹرانسپوٹ اوسا ایویلیبٕل کیاہ اوسا ایویلیبٕل مگر 1 کِلوٗمیٖٹر دوٗر چھِ یِمو ڈَلہٕ مٔنٛزی نِمٕتۍ پَتہٕ چھِ بۄنہٕ نِشان یُس زَن پنٛجن ہُنٛد چھُ یِمن تیٖرن ہُنٛد توٚتانۍ چھُ نِشان سڑکہِ تانٮ۪تھ تَتہِ پٮ۪ٹھ چھَنہٕ پَتہ کینٛہہ یِمو گاڑِ کھڑیا یا یِمو پایدَل نِیا تہٕ ایڈمِنِسٹریشنَس چھِ سانہِ طرفہٕ یِہوٚے گُزٲرِش کہِ یِمن چیٖزَن پٮ۪ٹھ گژھِ جلد از جلد روک تھام گژھُن تہٕ یِمن ژوٗرَن گژھِ کٔڑی سے کٔڑی سزا یِنۍ دِنہٕ دِیِو مےٚ اِجازت بہٕ چھُس اِشفاق سُپاٹر بوگُنٛڈ کُلگامہِ پٮ۪ٹھ